کشیر مز مشینی دور شروع گژھنہٕ برونہہ یس کھین تیل حاصل کرنک روایتی طریقہ اس آسان تتھ اس تلوان وان ونان تو تلوان وان چھن ون اس کن جائے لبن یوان کیہ تہ البتہ نمل بل پامپور چھ غلام محمد وانی صاحبس یم نفر یم ات روایتی تھپ چھ تھیو اس کس یت جدید دورس مز تہ یہ تلوان وان زندہ تھیوت پنن روایت تھپ تھیوت یم ونن اس ات تلوان وانس متعلق سوری کیہ تو اس میل زان سانین بچن لگ پائے زی پتھ کال یل کشیر مزید کھین تیل اس استعمال کرنے یہ کت اس آج چھ بے شک بازر تیلس لر گمت سہ زیادہ درگیمت یہ تہ پائے یم ونن اس پن کہانی یمن نش اس کی زان یت ویڈیو سیریز من زانو اس اتھ تلوان وانس متعلق تو آز وچھو اس امیک گوڈنیک قسط محترم سامعین و ناظرین ممکاکنی یم خوبصورت سبق آموز کت بوزن برو یژھو اس تہ یہ ونن زی یم سات تہ ہنز کت بوزیو یت تہ پن جائے محسوس کریو دل سان لکھزو تہ کمنٹن مز می چھ بچہ گو کامہ دہس کرتن کی یا ماتا روپیہ شہ ہتھ چھس دین یا پانچ ہتھ چھس دین یس یہ چھ یت چھ دان تہ رچھن پھل کھار تہ ژھانڈن تہ پتہ یل چلس پتہ یل چلہ پتہ اگر ہریوس کیہ تہ لاریس ہریوس نہ تہ تیلہ لاریس نہ کہین میانہ اوترہ أکس پھلس زٕ ترٛےٚ بوہرِ تتھ آسن پانٛژھ ٲٹھ شیٚتھ گٔمٕتۍ یورے گاٹہٕ تتھ درٛاو نہٕ تیٖلٕے لہذا چھُنہٕ سہل کانٛہہ کار یہِ چھُ سخٕے أزیُک جوان کَرِ نہٕ یہِ أزیُک کَرِ نہٕ یہِ کینٛہہ نہ کَرِ برداشی یَتھ اَنہِ گٔٹۍ کُٹھِس منٛز بِہُن پَتہٕ زینہِ رۄپیَس زٕ ہَتھ یا ڈۄڈ ہَتھ سُہ کَرِ نہٕ برداش کینٛہہ آز چھِ وۄنۍ سِگریٹ ڈٔبۍ ہَتَس أزیُک لٔڑکہٕ اگر بٔے وَنہٕ پنٛنِس بَچَس ہے وَلہٕ ییٚتٮ۪تھ ییٚتٮ۪تھ گٲنٛٹَس سُہ مانہِ نہٕ کینٛہہ سُہ تِم دَپان ہے ژھٕن کٔڑِتھ یہِ ژھٕن ترٛٲیِتھ یَتھ حظ وَنان ألشہِ کانٛڈ یہِ گژھِ نہ تھوٚر اگر یہِ پھل ترٛاوو سُہ واتہِ سیوٚدُے بۄن بوٗزتھا یہِ گوٚو ألشہِ کانٛڈ گوٚو یَتھ یہِ تھوٚر اَمے سۭتۍ چھِ اَتھ یہِ کھٔنٛڈ بَنان کھٔنٛڈ ییٚلہِ بَنہِ اَدٕ چھُ یِوان یہِ چیٖرنہٕ اگر نہٕ کھٔنٛڈ بَنہِ اَتھ یہِ زَن روزِ پھلٕے یوت یہِ واتہِ سیوٚدُے بۄن گژھِ بٔنمِس منٛز اَتھ گژھِ نہٕ کِہیٖنۍ تیٖل ویٖل یہِ گٔے ژھوٹہن یَتھ وَنان اوکھَن چوب اَمہِ سۭتۍ چھِ یِوان چاروَنہٕ یہِ ڈالہٕ تُلِتھ روزان کٲشِر پٲٹھۍ نہ لایٹہِ منٛز یِم نہ حظ سانہِ کھۄتہٕ عقل اَصٕل وۄنۍ گوٚو أسی چھِ وَنان یِمن گُپن مگر چھِنہٕ گُپن کینٛہہ وٕچھ حظ یہِ گوٚو یہِ کہِ یَتھ چھِ تیٖل نیران وٕچھ حظ کَتھ آ تِل گوگُل یِہوے چھُ وٕنکیٚس 9,000 رۄپیہِ کویِنٹل اکھ کِلوٗ 90 رۄپیہِ نیر سا
وچھس وون یمس نیار تہ دراو وچھس یہ آبس رے اگر نہ آسس یت اند نہ کی آبس رے گچھ آسن گے تمس لوکمانس یل آب سرت دیتم پتہ یل تمس اچھو کن اوش ووت تات گو سرت ات دراس تیل پت سوچ تم پانے آ یت گچھ آب سر آسن اصلی اس اس تور کت کر اچھن تھمت یاد پتہ کیاز یہ آز پگہ نیر دہی وی ترہ وی ترجی وی تو آخر منزل تت نظر سہ کیا سہ دپان مون کان مکان مولوی صاحب دعا پروردگارا یمن گنان من گیر چھ گوت یمن کر تم بخشائش پروردگارا یمن گنان من گیر چھ گوت یمن کر تم بخشائش مت وچ تہ میان گنان کن مت وچ تہ میان گنان کن یمن کر تم بخشائش آخر یل تور واتن اتے ون پروردگارا قبرِ ہندی عذاب نش دیجم نجات پروردگارا قبرِ ہندی عذاب نش دیجم نجات پروردگارا قبرِ ہندی تنگی نش دیجم نجات پروردگارا قبرِ ہندی تنگی نش دیجم نجات پروردگارا قبرِ ہندی عذاب نش دیجم نجات پروردگارا قبرِ ہندی عذاب نش دیجم نجات یہ نتے یوت آخر ات قبرِ من تھی حساب یہ اگر غلط آٹھا عذاب چھس یہ قبر تم سات خطرناک بنان وون گو اس مش مانا اس دپا ہے تات کیا کرن ات چھنا ونان تات کیا کرک یوت کیو توتوی ہتا گاٹی من انزی ہم گاش تات کیا کرک یوت کیو توتوی گاٹی من انزی ہم گاش اصلی اس تور کت تہ کی کرن مثلاً ون چھ نمازی پران چھن حظ یہ وقت نماز تختس رندو بے وقت نماز مزاقت پھندو نمازس پانچ وقت اس پہ تر حس پانچن وقتن الگ الگ فائدہ صبح کی نماز یل وزنائی آبس پیٹ وتھائیو صبح کی نماز یل وزنائی آبس پیٹ وتھائیو پانس برٹھ کن سید کرنائی دیدار مولا ہائیو بند کرو بندگی اندنو ترائی دیدار مولا ہائیو لائی کر درودس پرنا باپائی دیدار مولا آیو ہتا پیشنچ نماز یل وزنائی چشمن گاش آیو پیشنچ نماز یل وزنائی چشمن گاش آیو بند کرو بندگی اندنو ترائی دیدار مولا آیو لائی کر درودس پرنا باپائی دیدار مولا آیو ہتا جگرچ نماز یل وزنائی جگرچ تار پھلنائیو
Дигрычи не мази, ель буду на ей, дигрычи тарпал на ее. Банда кару банда ей, адна батра ей, дидари мавла а ее. Лайкар дару дос парна бапа ей, дидари мавла а ее. Хата шамай парах. Нам дар сабдых, кам девсам ки, джанавар. Шамай парах, нам дар сабдых, кам девсам ки, джанавар. Банды кару банды ги, андыно траи, дидари мовла хай йо. Лайкар дору дос парнабапай, дидари мовла хай йо. Хата хоптанай парак, беда розак, пас вакнямад ада чей. Хоптанай парак, беда розак, пас вакнямад ада чей. Банды кар банды ги, андыно траи, дидари мовла хай йо. Лайкар дору дос парнабапай, дидари мовла хай йо. Аллах рабил алмин. Учат, что со пантан вахтан ча дивани мудуй. Ха? Магар карун. Карун, мисал, ось кагат намаз борос, калчас корос, сэрси куни геда. Асли чу тор кюхт карун. Маслан, ячи им учас бангла банаван, джанатчи им учас гарей банаван. Магар хаял чу тавун, тор кюхт ке. Тала, асли манджилы чу айси суи. Ячи нам кен дуа. Мухтарам самину назрин, мамкакни кат че тица сабак амоз, зе ашкор фасл йеман сайд карн амоз кат бат, розо вис айин те аплод каран. Исилие карив йе пейдж фоллоу, то йе видео карив зад худ зад шеер.